السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد. قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. وقال النبي صلى الله تعالى عليه وسلم: إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير، وبك نستعين. يا فتاح يا فتاح يا فتاح. سورہ رحمانٕکۍ کینٛہہ آیے کریم کٔرۍ مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت۔ مشہوٗر سوٗرٕ چھُ سورہ رحمان۔ اَتھ چھِ پنٕنۍ فضیلت۔ سورہ یاسین شریفس چھِ پنٕنۍ فضیلت۔ ارشاد فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم کہِ مےٚ چھُ تمنا تہٕ آرزو، سورہ یاسین شریف گوٚژھ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتِ زبٲنی یاد آسُن۔ فرمووُکھ، سورہ یاسین گوٚو قرآن پاکُک دِل، سورہ رحمان گوٚو عروس القرآن، قرآن پاکٕچ مہرِنۍ۔ سورہ رحمانس منٛز چھِ 78 آیے کریم۔ اتھ سورہ شریفس منٛز چھُ زیادٕ پہن اللہ تعالیٰ ہن نعمتن ہُنٛد تذکرٕ کوٚرمُت۔ یِم نعمتہٕ اللہ تعالیٰ أکِس انسانس دُنیاہس منٛز عطا کران چھُ، اور اگر ایمان وول آسہِ تہٕ مرنہٕ پتہٕ تہِ یِنس نعمتہٕ عطا کران۔ نعمتن ہُنٛد تذکرٕ تہِ چھُ، مگر سۭتۍ سۭتۍ چھُ اللہ تبارک تعالیٰ پننٮ۪ن بندن ہٕنٛز اکھ شکایت تہِ بیان فرماوان۔ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ امیُک معنی گوٚو، اے جِنو اِنسانو، میانٮ۪ن کۭژاہن نعمتن ہٕنٛز کٔرِو تُہۍ ناشُکری، کۭژاہ نعمتہٕ جُٹلٲیِو تُہۍ۔ یہِ آیہِ کریم چھُ بار بار دۄہرومُت اللہ تبارک تعالیٰ ہن اتھ سورہ شریفس منٛز۔ 31 جاین چھُ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ گۄڈٕ چھُ کران نعمتن ہُنٛد تذکرٕ، پتہٕ چھُ شکایت کران کہ مےٚ اِنسانو تہٕ جِنو، میانہِ نعمتہٕ چھِو استعمال کران، مگر شُکر چھِو نہٕ کران کینٛہہ۔ بیٚیہِ جایہِ فرموو اللہ تبارک تعالیٰ ہن، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ میانیو بندو، یِم مےٚ نعمتہٕ تۄہہِ دِژمَژٕ چھو، ظٲہری باطنی، اگر تُہۍ تِم گٔنٛزرٲیِو، پرٛٮ۪تھ کانٛہہ اِنسان گٔنٛزرایہِ الگ الگ پننہِ نعمتہٕ، یِم تٔمِس اللہ تعالیٰ ہن دِژمَژٕ چھِ، لا تحصوها، تُہۍ ہیٚکِو نہٕ تِم نعمتَے گٔنٛزرٲیِتھ، یعنی شُمارٕے ہیٚکِو نہٕ کٔرِتھ۔ گٔنٛزرایہِ کۭژاہ؟ 10,000، 20,000، 30,000، لَچھَس تام گٔنٛزرٲیہِ تِم، گٔنٛزرٲیِتھٕے ہیٚکہِ نہٕ۔ تیٖژ چھِ تِم نعمتہٕ۔ إن الإنسان لظلوم كفار۔ مگر اِنسان چھُ ظٲلمٕے یوت نہٕ کینٛہہ، ظلوم چھُ۔ کفارُک معنی گوٚو سٮ۪ٹھاہ ناشُکری کران۔ نعمتہٕ چھِ ظٲہری تہِ تہٕ باطنی تہِ۔ أکِس شخصس چھُ باغ دیُتمُت اللہ تبارک تعالیٰ ہن۔ ژوٗنٛٹھۍ باغ چھُس، پیٹہِ ساس، 2000 چھِ وسان اَتھ۔ اور عٲشہِ زندگی گُزاران۔ مگر کینٛہہ کال گوٚو، اَتھ علاقس کھوٚت سہلاب، تٔمۍ نیوٗ سہلابن سُہ باغ سورُے پانس سۭتۍ۔ معلوم سپدیو، یہِ ٲس نعمت، مگر یہِ گٔے ختم۔ کینٛہہ نعمتہٕ چھِ تِم، یِم دُنیاہس منٛزٕے ختم گژھن اِنسانس برونٛٹھ کَنہِ۔ کینٛہہ نعمتہٕ چھِ تِم، یِم زن أمِس مرنہٕ پتہٕ تہِ سۭتۍ لگن، ابداً ابدا۔ اتھ نعمتس، اتھ سورہ شریفس منٛز کٔر اللہ تعالیٰ ہن شروعات اکہِ عظیم نعمتہٕ سۭتۍ۔ فرمووُس، از چھِ دٲیمی نعمت۔ أکِس شخصس چھُ دُکان، بہتریٖن آمدنی چھس، زندگی چھُ گُزاران بڑٕ عٲشہِ زندگی۔ خدا نہ کردہ حادثہٕ آو پیش، نارُک حادثہٕ، اور یہِ دُکان دوٚد، یہِ اتھ منٛز سودا اوس، سُہ تہِ مۄکلیو سورُے۔ نعمت ٲسٕس، مگر اتہِ روٗز نہٕ وۄنۍ یہِ کِہیٖنۍ۔ اولاد چھِ نعمت اللہ تعالیٰ سٕنٛز۔ جوان نیٚچوٗ چھُس، اچانک گُزریو یہِ، نعمتٕے مۄکلے۔ صحت چھِ عظیٖم نعمت یتھ دُنیاہس منٛز۔ اللہ تعالیٰ ہن چھِ أچھ دِژمٕژ، کۭژاہ بٔڑ نعمت چھِ۔ اکھ نفر سمکھیو مےٚ نابینا، معلوم سپدیو کہِ یہِ چھُنہٕ نابینا اوسمُت ماجہِ ہٕنٛدِ زٮ۪نہٕ پٮ۪ٹھ کینٛہہ۔ أمِس چھُ اہل عیال، یہِ اوس کاروبار کران۔ کالہٕ شوٚنٛگ، یہِ ووٚن تٔمۍ پانَے، صُبحن ووٚتھ، تٔمِس اوس نہٕ دۄشوٕنی چشمن گاش کِہیٖنۍ۔ واریاہ علاج کوٚرُن، مگر کینٛہہ تہِ اوس نہٕ۔ أکِس جوانس گٔے اچانک زبان بنٛد، سٮ۪ٹھاہ علاج کوٚرہوس، سُہ اوس TDCیَس پران، مگر زبان آیہِ نہٕ واپس کِہیٖنۍ۔ اکھ جوان آو مےٚ نِش، دوٚپُن، میانہِ والدس چھُ زیٚیہِ کینسر۔ ڈاکٹرو دوٚپ، یہِ پھٔہلہِ أمِس، لہذا چھُ أمِس اَکے علاج، أمِس چھِ زٮ۪و ژَٹٕنۍ۔ ڈاکٹرن دوٚپ، گٔژھِو مشورٕ کٔرِو، اگر مشورٕ آوٕ تہٕ تیٚلہِ ییٖزیو یوٗرۍ۔ سُہ آو مےٚ تہِ پرٛژھنہِ، مےٚ دوٚپُس، نہ، مہ ژٔٹِو زٮ۪و۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، یہِ عمر رسیٖد 65، 70 آس پاس۔ ییٚمہِ دۄہ مَرُن آسٮ۪س، تَمہِ دۄہ مَرِ یہِ۔ زٮ۪و ژَٹنہٕ سۭتۍ ہُرِ نہٕ أمِس زِندگی کینٛہہ۔ ہاں، مُمکِن چھُ تکلیٖفَس منٛز گژھٮ۪س اضافہٕ۔ زٮ۪و تھٲیِوس موٗجوٗد، توتہِ آسہِ پنٛنِس رۄبَس کرٛٮ۪کھ دِوان، میٛانہِ رۄبا۔ توتہِ آسہِ مٔنٛزۍ پَران دروٗد شریٖف اَمہِ زیٚیہِ سۭتۍ۔ توتہِ آسہِ مٔنٛزۍ پَران سبحان اللہ تہٕ الحمدللہ۔ مگر اگر زٮ۪و ژٔٹہس، یہِ دِیہِ ہے کرٛٮ۪کھ خۄدایَس، مگر دِیہِ کَمہِ سۭتۍ؟ کۭژاہ نعمتہٕ چھِ۔ اکھ لۄکُٹ بچہٕ اوٚنُکھ مےٚ نِش، شاید اوس سُہ وٲرۍ سُنٛد یا ڈۄڈ وٲرۍ سُنٛد، 1.5 وُہُر اوس سُہ۔ دوٚپُکھ، أمِس چھُ أکِس رگہِ تھوٚپ، کرٛہن ماز چھِ رگہِ۔ ڈاکٹر دپان، أمِس چھُ آپریشن کرُن، مگر أمِس لگن 19 لچھ رۄپیہِ۔ کٔژ؟ یہِ گٔے اکھ رگ۔ وۄنۍ ؤنۍتو، اَسہِ کۭژاہ رگہٕ آسن أنٛدرٕ؟ بہرحال، یِم نعمتہٕ چھِ کُنہِ ساتہٕ اِنسانَس برونٛٹھ کَنہِ ختم گژھان۔ چشمَن گوٚو گاش، خدا بچٲیِن، معذوٗر گوٚو اِنسان، پہلوان اوس، طاقتور اوس۔ ییٚلہِ اِنسان دُنیا منٛز درٛاو، تمام نعمژٕ گٔے ختم، یِم أمِس اللہ تعالیٰ ہن دِژمَژ آسہٕ۔ یہِ ووت قبرِ منٛز، نہ روٗد أمِس اہل و عیال وۄنۍ سۭتۍ، نہ مال و دولت، بالکل نہٕ کِہیٖنۍ۔ یِم نعمتہٕ آسہٕ اللہ تعالیٰ ہن دِژمَژ قارونس تہِ، نمروٗدس تہِ، فرعونس تہِ۔ بادشاہ اوس فرعون، سۄنہٕ سُنٛد تاج اوسُس، سۄنہٕ سُنٛد تخت اوسُس، غروٗر تہِ اوسُس، دپان اوس، "انا ربکم الاعلی۔" مگر ساروی کھۄتہٕ بٔڑ نعمت کۄس چھِ؟ اللہ تعالیٰ ہس نزدیٖک، اسہِ نزدیٖک نہٕ کینٛہہ، اللہ تعالیٰ ہس نزدیٖک۔ سۄ نعمت چھِ ایٖمانٕچ نعمت۔ ایٖمانٕچ تفصیٖل سۄ کٔر بیان اللہ تعالیٰ ہن قرآنِ مجیدس منٛز۔ لہذا شروعات کٔر اللہ تعالیٰ ہن اتھ سورس منٛز۔ کیٛاہ فرمون؟ الرحمن علم القرآن۔ دُنیہکیو لوٗکو، بہٕ چھُس تُہُنٛد خالق تہٕ مالک، بہٕ چھُس رحمان۔ رحمانُک معنی گوٚو بے حد مہربان۔ نافرمٲنی کرِ کانٛہہ، تٔمِس تہِ چھُ نوازان نعمتو سۭتۍ، چھیٖنِتھ چھُنہٕ نِوان نعمتہٕ کینٛہہ۔ ہاں، ییٚلہِ سٲرِ پٮ۪ٹھ سہلاب گژھِ، پتہٕ چھِ خۄداے سٕنٛدِ طرفہٕ پکڑ تہِ یِوان۔ ولو نشاء لطمسنا على أعينهم فاستبقوا الصراط فأنى يبصرون۔ اگر أسۍ یژھو، أمِس نافرمانس وتہِ پکان پکان نِموس أچھن گاشٕے، فاستبقوا الصراط فأنى يبصرون، یہِ پکہِ ہے وتہِ، مگر أمِس کیٛاہ یہِ وتھ بوزان؟ ولو نشاء لمسخناهم على مكانتهم فما استطاعوا مضيا ولا يرجعون۔ اگر أسۍ یژھو، یہِ نافرمٲنی کرن وول انسان، یہِ ییٚتٮ۪ن آسہِ تتٮ۪ن، أسۍ کرون یہِ مسخ۔ مسخُک معنی گوٚو شکل بدلاوُن۔ أمِس ہیٚکہِ خنزیٖر سٕنٛز شکل گٔژھِتھ، أمِس ہیٚکہِ وانٛدر شکل گٔژھِتھ۔ چنانچہ قرآن پاکس منٛز چھُ بنی اسرائیلن ہُنٛد واقعہ، تِمو ییٚلہِ نافرمٲنی کٔر، اللہ تعالیٰ ہن بدلٲو تِہنٛز شکل، خنزیٖر شکل تہٕ وانٛدر شکل۔ تہٕ یہِ انسان چھُ پکان وتہِ، نافرمٲنی چھُ کران پروردگار سٕنٛز، شکل بدلے أمِس، أمِس گٔے ہوٗنۍ سٕنٛز شکل۔ وۄنۍ گژھِ ہے یہِ گرٕ، یہِ کتہِ ہیٚکہِ گرٕ گٔژھِتھ؟ اگر یہِ گرٕ گژھِ تہٕ أمِس ترٛاوِ تَتہِ دروازٕ کانٛہہ؟ تِم کَرن أمِس دٕر دٕر، ژھٕننَس کٔڑِتھ۔ یہِ کَتہِ وَنہِ تِمَن، ہے، بہٕ حظ چھُس ییٚمہِ گَرُک خاندار؟ ہاں، تِم ژھانٛڈن أمِس نفرَس، دَپن، سُہ گوٚو غٲب۔ دٔریاوَس گوٚوا کِنہٕ بیٚیہِ کُن گوٚو؟ اَتھِ یِیَکھ نہٕ کِہیٖنۍ۔ اللہ تعالیٰ فرماوان، یہِ ہیٚکہِ نہٕ واپس تہِ گٔژھِتھ کِہیٖنۍ۔ رحمانُک معنی گوٚو، پروردگار سٮ۪ٹھاہ مہربان، سارنٕے مانن والٮ۪ن پٮ۪ٹھ تہٕ نہ مانن والٮ۪ن پٮ۪ٹھ۔ الرحمن، حضرت رحمان یُس سٮ۪ٹھاہ مہربان چھُ، أمۍ کۄس مہربٲنی کٔر پننٮ۪ن بندن پٮ۪ٹھ؟ علم القرآن۔ أمۍ پروردگارن ہیٚچھنوو قرآن مجید۔ کُس ہیٚچھنووُن؟ تمیُک تذکرے کوٚرُکھ نہٕ۔ پتہٕ فرموو، خلق الانسان، اللہ تعالیٰ ہن کوٚر انسان پٲدٕ۔ انسان، اتھ چھِ زٕ معنی۔ اکھ معنی گوٚو تمام کائناتٕکۍ انسان کٔرۍ پٲدٕ اللہ تعالیٰ۔ کیازِ أکِس نفرس تہِ چھِ انسان ونان، ساسہٕ بٔدٮ۪ن نفرن تہِ چھِ انسانٕے ونان۔ اسمِ جنس، یُس أکِس پٮ۪ٹھ تہِ یی بولنہٕ تہٕ اکہِ کھۄتہٕ زیادن پٮ۪ٹھ۔ دۄشوے معنی چھِس بیک وقت۔ سٲری انسان کٔرۍ پٲدٕ اللہ تعالیٰ ہن۔ بیاکھ معنی گوٚو انسانِ کامل کوٚر پٲدٕ اللہ تعالیٰ ہن۔ انسانِ کامل، بلکہ اکمل، یُس ہر اعتبار کامل اوس۔ علمِ اعتبار، بزرگی اعتبار، تھٔز شان، انتہا درجُک سخی، انتہا درجُک بہادر، اللہ تعالیٰ ہس پہچانن وول، اکمل۔ تِم گٔے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ علماء کرامو چھُ علمی نۄقطہٕ لیوٚکھمُت اتھ منٛز۔ بظٲہر گوٚژھ آسُن الرحمن خلق الانسان۔ حضرت رحمانن کوٚر پٲدٕ حضرت انسان۔ پتہٕ تھوٚوُن نہٕ انہِ گٔٹہِ منٛز کینٛہہ، بلکہ علم القرآن۔ پتہٕ ہیٚچھنووُن یہِ قرآن مجید، مگر ترتیب بدلٲو پروردگار۔ گۄڈٕ کوٚرُن تذکرٕ پنُن الرحمن، پتہٕ فرمووُن علم القرآن۔ تعلیٖمِ قرآنُک تذکرٕ کوٚرُکھ گۄڈٕنیتھ، تخلیق انسانُک تذکرٕ کوٚرُکھ تمہِ پتہٕ۔ علماء کرام چھِ لیکھان، مفسرین کرام، امیُک معنی گوٚو، یُس انسان دُنیاہس منٛز اوٚن اللہ تبارک تعالیٰ ہن، اُہُنٛد مقصد زندگی چھُ تعلیٖم قرآن، ییٚمہِ سۭتۍ یہِ پرٛزنایہِ پننِس اللہ تبارک تعالیٰ ہس، خالقس تہٕ مالکس۔ مقصد زندگی لگٮ۪س پتہ۔ تہٕ یُس مقصد زندگی چھُ، تمیُک تذکرٕ کوٚرُکھ گۄڈٕ، تخلیٖقُک تذکرٕ کوٚرُکھ پتہٕ۔ دُنیاہس منٛز چھِ واریاہ سکوٗل، دِلہِ منٛز، بمبیہِ منٛز، تِمن متعلق بوٗز، تتہِ چھُنہٕ ایڈمِشنٕے میلان لڑکن، لڑکِین۔ اس لیے چھُ مول موج کوٗشِش کران کہِ بچہِ زینہٕ برونٛٹھٕے تھٲیہِ ہے تتہِ نمبر رٔٹِتھ۔ وُنہِ چھُ بچہِ زینَے اور ایڈمِشن تھوٚوُکھ تتہِ کٔرِتھ۔ أکِس مٲلِس ماجہِ ییٚلہِ ییٖژ فِکِر چھِ کہِ بچہِ چھُ وُنہِ دُنیاہس یِنَے، مگر اَمہِ تعلیٖمہِ ہٕنٛز فِکِر پیٚیہِ أمِس مٲلِس ماجہِ۔ یہِ گوٚژھ نہٕ اَن پوٚر روزُن، یہِ گوٚژھ نہٕ جٲہِل روزُن۔ بیٚیہِ لۄکُٹ سکوٗل نہٕ کینٛہہ، پننہِ گامُک سکوٗل نہٕ کینٛہہ، بیٚیہِ سُہ سکوٗل ییٚمِکۍ أمۍ تعریٖف بوٗزمٕتۍ آسن۔ اَتہِ چھِ زبردست اعلیٰ درجٕچ تعلیٖم، سُہ چھُ انتخاب کران تَمہِ سکوٗلُک۔ وۄنۍ ییٚلہِ اللہ تبارک تعالیٰ ہن بنوو انسان، أمِس تھایہِ اَنہِ گٔٹہِ منٛز۔ رۄبن فرموو، اَہَنٛدِ تخلیٖقہٕ برونٛٹھٕے نیوٗ مےٚ انتظام کٔرِتھ اَہَنٛدِ تعلیٖمہِ ہُنٛد۔ اور سانہِ دیٖنِ اسلامٕچ ابتدا، گۄڈٕنِچ کٔنۍ، سنگِ بُنیاد یتھ ونو، سُہ چھُنہٕ اعمل کینٛہہ، عمل کر، اعبد، عبادت کر، اذکر، ذکر کر، نہ، سُہ چھُ اقرا۔ کیٛاہ؟ ہے میانہِ بندٕ، پَر۔ لہذا فرمو، علم القرآن، اللہ تبارک تعالیٰ ہن ہیٚچھنوو قرآنِ مجیٖد۔ کُس ہیٚچھنووُن؟ پنُن بندے خاص محمد رسول اللہ۔ امہِ تعلیٖمہِ ہٕنٛز نسبت کٔر اللہ تعالیٰ ہن پانس کُن، ملکس کُن نہٕ کینٛہہ۔ علم القرآن، أمۍ پروردگارن، أمۍ حضرت رحمانن، أمۍ دِژ تعلیٖم قرآنِ مجیٖدٕچ۔ معلوم سپدیو کہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِہُنٛد وۄستاد چھُ پانے اللہ تبارک تعالیٰ۔ بیٚیہِ جایہِ کٔر وضاحت اللہ تعالیٰ ہن، سنقرئک فلا تنسیٰ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ پرناوو تۄہہِ پانے سبق، فلا تنسیٰ، پتہٕ مٔشِتھ گژھِوٕ نہٕ زانٛہہ۔ أسۍ یتھ کائناتس منٛز یۄس ساروی کھۄتہٕ بٔڑ نعمت، سُہ چھُ ایمان، تمِچ وضاحت چھِ اتھ قرآنِ مجیدس منٛز۔ عظیم الشان کتاب، ذلک الکتاب لا ریب فیہ۔ ساروی کھۄتہٕ بٔڑ نعمت ایمان، یہِ کر لگہِ پتہ؟ دُنیاہس منٛز لگہِ نہٕ یہِ پتہ کینٛہہ۔ کیازِ؟ شٲعرن ووٚن، قدرِ جوہر شاہ داند یا بداند جوہری۔ لالہٕ پھٔلِچ قدر زانہِ یا تہٕ زانہِ بادشاہ کہِ اتھ لالس کوتاہ قۭمتھ چھُ، نتہٕ زانہِ جوہری۔ جوہری گوٚو یُس لال کٕنان آسہِ تہٕ لال ہٮ۪وان آسہِ۔ کٲشُر گٔیو أکِس بُزرگس نِش، دوٚپنس، حضرت، دُعایہِ خٲرا کٔرِو۔ تٔمۍ دوٚپُس، اللہ تعالیٰ کٔرِنَے ایٖمانِ کٲمِل عطا۔ اللہ تعالیٰ کٔرِنَے۔ دَپان، ایٖمانِ کٲمِل چھُ لَچھِ منٛز آسان أکِس، ییٚمِس دِل تہِ صاف آسہِ گوٚمُت، حسد نہٕ، بغض نہٕ، ریاکٲری نہٕ، اور کانٛہہ حُکُم آسہِ نہٕ پھٕٹان تٔمِس کِہیٖنۍ۔ مٲنۍ تو ولی اللہ۔ دوٚپُس، اللہ تعالیٰ کٔرِنَے ایٖمانِ کٲمِل عطا۔ کٔمۍ ووٚنُس؟ بُزرگن کوٚر أمِس نفرس دُعا۔ سُہ اوس صاحبِ نظر بُزرگ۔ تٔمِس توٚر فِکرِ، ڈوٗنۍ چھِ أمِس گُتٕلۍ، ژوٗنٛٹھۍ تہِ چھِس گُتٕلۍ، گُپن تہٕ یہِ تہِ چھِس گُتٕلۍ، فیکٹری تہِ چھَس، دُکان تہِ چھُس، کمپلیکس چھُس، گاڑِ چھَس بَجہِ بَجہِ، مگر یہِ چیٖز چھُس نہٕ کینٛہہ۔ اس لیے ووٚننَس، اللہ تعالیٰ کٔرِنَے ایٖمانِ کٲمِل عطا۔ سُہ گوٚژھ کَرُن آمیٖن، گوٚژھ نا کَرُن؟ تٔمۍ ووٚنُس واپس، ہتا تَمیُک چھُ سہلٕے، صحت گژھِ آسُن۔ خبر تۄہہِ چھُوا تران یہِ کٲشُر میون فِکرِ، تَمیُک چھُ سہلٕے۔ نہ، صحت منٛگُس، وٕچھ کیٛاہ منٛگتَس۔ صحت آسہِ، ڈوٗنۍ تہِ چھانہٕ، مکٲے تہِ لونہٕ، چھُنہ؟ ٲلوٕ تہِ کَڑٕ، اور زٔمیٖندٲری تہِ کَرٕ، رۄپیہِ زینہٕ۔ صحت منٛگُس حض صحت، ایٖمان منٛگتَس۔ اَمیُک چھُ سہلٕے۔ اگر آسہِ تہٕ ٹھیٖک، اگر آسہِ تہٕ، آسہِ نَے تہٕ نو پرابلم۔ الحمدللہ۔ یہِ کۭژاہ بٔڑ نعمت۔ یہِ توٚر مرنہٕ وِزِ فِکرِ فرعونس۔ کٔمِس؟ فرعونس توٚر فِکرِ تَمہِ ساتہٕ، یہِ نعمت، ایٖمان کۭژاہ بٔڑ نعمت ٲس۔ قارونس توٚر فِکرِ، نمروٗدس توٚر فِکرِ، ابو جہلس توٚر فِکرِ، ابو لہبس توٚر فِکرِ مرنہٕ وِزِ۔ کیازِ مرنہٕ وِزِ چھُ بدل عالم منکشف گژھان۔ فَكَشَفْنَا عَنْكَ غِطَاءَكَ فَبَصَرُكَ الْيَوْمَ حَدِيدٌ۔ سوال، یہِ چھِ بٔڑ نعمت؟ اہن حض آ۔ صحتہٕ کھۄتہٕ تہِ بٔڑ؟ اہن حض، صحتہٕ کھۄتہٕ تہِ بٔڑ نعمت۔ وجہ، تمام نعمتہٕ چھِ گژھان ختم مرنہٕ وِزِ۔ کر؟ چھا گژھان کِنہٕ نہٕ؟ یِم نعمتہٕ دِژنس، ییٚلہِ روح ژوٚلُس نیٖرِتھ، وۄنۍ لگٮ۪س یہِ جسم تہِ کُنے۔ گٔے تمام نعمتہٕ ختم۔ البتہ یہِ نعمت، قرآن مجیدٕچ نعمت، ایمانٕچ نعمت، یہِ ہیٚکہِ نہٕ زانٛہہ ختم گٔژھِتھ۔ یہِ ہیٚکہِ نہٕ زانٛہہ۔ دُنیاہُک عہدٕ گژھِ ختم، مال و دولت گژھِ ختم، مگر یُس یہِ حافظ کلام اللہ آسہِ، أہنٛز یہِ نعمت گژھِ نہٕ ختم کینٛہہ۔ أمِس یی مٲدانِ محشرس منٛز وننہٕ، "اقرأ وارتق، اقرأ وارتق۔" اے حافظ جیا، حافظ صٲبا، تَلہ لاگ پَرُن، تَلہ لاگ پَرُن تہٕ کھس ہیوٚر، لاگ پَرُن تہٕ کھس ہیوٚر، لاگ پَرُن تہٕ کھس ہیوٚر۔ کیٛاہ دُنیاہکِس بادشاہس وَنہِ نا ژٕ کھس ہیوٚر؟ ژٕ کیٛاہ پَرِ؟ زالجی باٹنی وول تہِ ہیٚکہِ نہٕ پٔرِتھ کِہیٖنۍ، تٔمِس چھِ ضروٗرت، بہٕ چھُس نہٕ تَتھ مُنکِر کینٛہہ تہِ۔ مگر یہِ گوٚو اقرأ وارتق، صرف کلام اللہ۔ کیٛاہ؟ دوستو، معلوم سپدیو کہِ قرآن پاکٕچ نعمت، یہِ چھِ ابداً ابدا۔ اعلان گژھِ اَکہِ دۄہ جنتس منٛز۔ اعلان کیٛاہ گژھِ؟ اے جنتی، أنِکھ سٲری پارکہِ منٛز۔ أنِکھ گٔے پارکہِ منٛز۔ نوٗر چٮ۪ن کُرسِیَن پٮ۪ٹھ، نوٗر چٮ۪ن، اوٚبُر کھسہِ اوٚبُر۔ اَمہِ پتہٕ گژھِ بوندا باندی، بوندا باندی، چھِڑکاو گژھِ چھِڑکاو۔ یِتھ کٲٹھۍ چھُ روٗد پٮ۪وان، مگر نیُک نیُک۔ اکھ پھوٚر پٮ۪وان ڈٮ۪کس، بیٛاکھ پٮ۪وان نَستہِ، تہٕ بیٛاکھ پٮ۪وان کنس، اِکوٹے نہٕ کینٛہہ۔ یِتھَے کٲٹھۍ، یِتھ کٲٹھۍ گۄلاب پاشس منٛز گۄلاب عٲرق بران چھِ، سٲنۍ کِنۍ ییٚلہِ شب آسان چھُ، پتہٕ چھِ نِندرِ ٹھۄل یِوان۔ اکھ نفر چھُ وۄتھان، سُہ چھُ گۄلاب عٲرق خۄشبوٗدار بران گۄلاب پاشس منٛز۔ سُہ چھُ آسان سٹیٖلُک، بیٚیہِ تہِ کُنیُک تہِ ہیٚکہِ ٲسِتھ، تتھ چھِ آسان گٔدۍ کٔرِتھ بٕتھِ۔ یِتھ کٲٹھۍ سُہ آب ترٛاوان چھِنہ تِمن پوشن، سُہ آب چھُ نیران تَمہِ چھانہِ مٔنٛزۍ۔ یِتھَے کٲٹھۍ اَتھس منٛز تُلان تہٕ چھکان، چھکان۔ اَمہِ سۭتۍ چھِ یِم شۄنٛگمٕتۍ ہُشار گژھان۔ یِتھَے کٲٹھۍ یی عطر چھکنہٕ۔ ییٚتِچ نہٕ کینٛہہ، بلکہِ کَتِچ؟ جنتٕچ عطر خوشبوٗ کیٛاہ پھٔہلہِ، اللہ۔ اَمہِ پتہٕ یی اوٚبُر، کیٛاہ یی؟ اوٚبُر۔ اَمے منٛز گژھِ چھِڑکاو۔ اَمہِ پتہٕ یی آواز، السلام علیکم یا عبادی۔ اے میانیو بندو، سلام ٲسِنو۔ میانیو بندو، یِمن آوازٕے یوت یی۔ یہِ سلام کُس کرِ؟ سلام قولا من رب رحیم۔ یہِ سلام کرِ پروردگار پننٮ۪ن بندن۔ اتے کیٛاہ مزٕ یی تمہِ ساتہٕ، ییٚلہِ پروردگار سٕنٛز آواز یی۔ امہِ پتہٕ فرمایہِ اللہ تعالیٰ، میانیو بندو، بہٕ دِمو آز تۄہہِ نعمت۔ آز تام دِژوٕ نہٕ مےٚ سۄ نعمت تۄہہِ کِہیٖنۍ۔ یہِ کینٛژھا مےٚ تۄہہِ دیُتوٕ، تِم سارے نعمتہٕ باسنو تۄہہِ معموٗلی۔ جنتی گژھن حٲران، وۄنۍ کیٛاہ دی؟ کیٛازِ؟ نہ حض، صحت تہِ دیُتُن، حسن و جمال دیُتُن، حورٕ پٔری دِژن، اکھ اکھ مکان آسہِ، تتھ آسن 12,000 دروازٕ۔ کٔژ؟ تۄہہِ چھا دھیان مےٚ کُن؟ أکِس أکِس مکانس کیٛاہ آسہِ؟ 12,000۔ 12,000 دروازٕ آسن مکانس، مکان کوٗتاہ بوٚڑ آسہِ؟ یوٗت دیُت پروردگارن۔ قد کوتاہ آسہِ؟ آدم علیہ السلامس یوٗتاہ قد اوس، 60 گز آسن سٲری۔ کٔژ؟ تتہِ آسہِ نہٕ چھوٹا لمبا کِہیٖنۍ کہِ ژھٔٹِس منٛز یہِ ہا چھُ ژھوٚٹ تہٕ یہِ ہا چھُ لوٚمبوٗ، یہِ چھُ زیٹھ، نہ، اکے کٹاگری سٲرسٕے۔ 60 گز۔ کٔژ؟ حسن و جمال کیُتھ آسہِ؟ یُتھ یوسف علیہ السلامس حسن و جمال اوس۔ پرٛٮ۪تھ کٲنٛسہِ، کالا گورا آسہِ نہٕ تتہِ۔ اخلاق کِتھۍ آسن؟ یِتھۍ محمد رسول اللہ سُنٛد اخلاق ٲسۍ۔ توے کیٛاہ گژھِ نہٕ بٲژن تتہِ لڑٲے کِہیٖنۍ۔ لڑٲے چھِ گژھان گرن منٛز، ییٚلہِ بد اخلٲقی آسہِ، ییٚلہِ نہٕ مانُن زانُن آسہِ، زیُٹھ پونٛسہٕ آسہِ۔ آواز کِژھ دِنکھ؟ یِژھ داوٗد علیہ السلامس آواز ٲس۔ عمر کِژھ دِنکھ؟ یِژھ حضرت عیسیٰ علیہ السلامس عمر ٲس، 33 ؤری۔ کٔژ؟ اتے فرمایہِ اللہ تعالیٰ، تۄہہِ ما گژھِوٕ کینٛہہ جنتیو؟ جنتی گژھن حٲران، منٛگوس کیٛاہ؟ أمۍ چھُ سورُے دیُتمُت اَسہِ۔ اللہ تعالیٰ فرمایہِ، میانیو بندو، آز دِمو سۄ نعمت، یۄس نہٕ مےٚ آز تام دِژوٕ کِہیٖنۍ۔ کٲنٛسہِ ہُنٛد ذہن گژھِ نہٕ اورٕ یہِ کیٛاہ دی۔ پر میانیو بندو، تُہۍ ٲسِو دُنیاہَس منٛز تِلاوت کران، کیٛاہ کران؟ بہٕ اوسُس بوزان۔ آز کرٕ بہٕ پانے تِلاوت، تُہۍ بوٗزِو۔ ییٚلہِ پروردگار پانے تِلاوت کرِ، تہٕ تِلاوت کِژھ آسہِ؟ ییٚتہِ چھُ قاری عبدالباسط عبدالصمد تِلاوت کران۔ او دوستو، عجیب کیفیت چھِ طٲری گژھان، اگر نہٕ معنی تہِ فکرِ ترِ کِہیٖنۍ۔ اور ییٚلہِ پروردگار تِلاوت کرِ، تَمہِ ساتہٕ کیٛاہ گژھِ؟ حدیث پاکس منٛز چھُ، "لِکُلِّ آیَةٍ مِنْہَا ظَاہِرٌ وَ بَاطِنٌ"۔ پرٛٮ۪تھ کُنہِ آیہِ کریٖمس چھُ ظٲہِر تہِ تہٕ بٲطِن تہِ۔ باطن تھوٚوُکھ کھٔٹِتھ دُنیاہس منٛز، مگر جنتس منٛز گژھِ تمیُک باطن تہِ ظٲہِر نوٗرٕچہِ شکلہِ منٛز۔ آسہِ پرٛٮ۪تھ کانٛہہ جنتی گویا نوٗرٕکِس سمندرس منٛز۔ کتھ منٛز؟ ییٚلہِ سُہ تلاوت بوزِ، سُہ کرِ اقرار پٔزۍ پٲٹھۍ تہٕ بے شک یِم اَسہِ نعمتہٕ اللہ تعالیٰ ہن از تام دِژٕ، کیلہٕ، سنگتر، دٲن، دَچھ، حوٗرٕ پٔری، مکانا، سۄنہٕ سٕنٛدۍ مکان، چاندِ ہٕنٛدۍ مکانا، یِم سارے نعمتہٕ چھِ معموٗلی اَتھ نعمتس مُقابل یۄس پروردگارن اَمہِ ساتہٕ دِژ۔ یہِ چھِ اکھ رِوایت۔ بیٚیِس رِوایتس منٛز ییٚلہِ دیٖدار گژھِ، تہٕ یہِ دیٖدار گژھُن، یہِ جنت میلُن، یہِ رۄبس سۭتۍ ہم کلام گژھُن، یہِ رۄب سُنٛد تلاوت بوزُن، یہِ چھُ سورُے منحصر صرف ایٖمانس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ کہِ ایٖمان گژھِ أمِس نصیٖب گژھُن، أتھۍ ایٖمانس پٮ۪ٹھ میلن أمِس سٲری چیٖز۔ یِہوٚے وجہ چھُ کہِ صحابہ کرامن، اولیاء کرامن ٲس ساروی کھۄتہٕ زیادٕ فکر پننہِ ایٖمانٕچ۔ کمِچ؟ اور أسۍ چھِ تتھ دورس منٛز، تتھ متعلق چھِ کہِ ایٖمان وٲلِس آسہِ باقین سارنٕے چیٖزن ہٕنٛز فکر، گُپنن ہٕنٛز فکر تہِ، تیرٮ۪ن ہٕنٛز فکر تہِ۔ اور اگر گاو دۄد آسہِ دِوان 20 کِلوٗ، وۄنۍ دِتِن 10 کِلوٗ، امیُک غم تہٕ صدمہٕ گژھٮ۪س، نۄقصان گوٚو۔ ڈوٗنکُلِس ٲسۍ ڈوٗنۍ وسان پرٛٮ۪تھ ؤری 5-5 ساس، یِہُس ووتُس ساسٕے، امیُک دُکھ گژھٮ۪س۔ دُکانس ٲس آمدنی، وۄنۍ گٔے کم، تمیُک دُکھ گژھٮ۪س۔ مگر ایٖمانس ییٚلہِ أمِس کمی گژھِ، تمیُک دُکھ گژھٮ۪س نہٕ کینٛہہ۔ وجہ آسہِ یی کہِ ایٖمانٕچ قدر آسہِ نہٕ کِہیٖنۍ۔ أسۍ چھِ تتھ دورس منٛز۔ اتھ ایٖمانس متعلق کٔر بیٛاکھ نصیحت پروردگارن، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ والکتاب الذی نزل علی رسولہ۔ امیُک معنی کیٛاہ گوٚو؟ اے ایٖمان والیو، ایٖمان أنِو اللہ تعالیٰ ہس پٮ۪ٹھ۔ یہِ چھُ سورہ نساء ہُک آیت کریم۔ ورسولہ، ایٖمان أنِو تٔمِس رسول کریٖمس پٮ۪ٹھ۔ والکتاب الذی نزل علی رسولہ، بیٚیہِ أنِو تتھ کتابہِ پٮ۪ٹھ ایٖمان یۄس تٔمۍ نٲزِل کٔر پننِس رسول کریٖمس پٮ۪ٹھ۔ مفسرین کرام چھِ فرماوان، یہِ چھِ عجیٖب آیت۔ عجیٖب آیت کیٛازِ چھِ؟ اللہ تعالیٰ فرمان، ایٖمان والیو، ایٖمان أنِو، ایٖمان والیو۔ ایٖمان والہِ، یِمن ایٖمان چھُ، وۄنۍ کیٛاہ اَنن؟ یہِ ہسا چھِ عجیٖب آیت۔ اَمِچ مثال گٔے نا، داڑِ والیو دٲر تھاو، داڑِ والیو، سُہ دَپہِ نا، نہ حظ، مے چھِ۔ تیٚلہِ کیٛاہ ایٖمان والیو ایٖمان أنِو؟ اَتھ چھِ واریاہ وجوہات لیکھمٕتۍ مفسرین کرامو، تفصیٖلٕچ گُنجٲیِش چھَنہٕ کینٛہہ، البتہ اکھ اہم نُقطہٕ چھُکھ لیوٚکھمُت، سُہ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ عرض۔ سُہ کیٛاہ چھُ؟ ایٖمانس چھِ زٕ قٕسم۔ کٔژ؟ اکھ گوٚو موروثی ایٖمان، بیٛاکھ گوٚو حقیٖقی ایٖمان۔ حقیٖقی ایٖمان یا تحقیٖقی ایٖمان، تِم گٔے نو مُسلِم۔ یِم تہِ کائناتس منٛز نو مُسلِم چھِ، اَڑیو پوٚر 30 وُہٕرۍ کلمہٕ، اَڑیو 40 وُہٕرۍ، اَڑیو 50 وُہٕرۍ، مگر کلمہٕ کیٛاہ پوٚرُکھ؟ اللہ۔ کلمے پوٚرُم، کلمے سوٚرُم، کلمے ہنہِ ہنہِ مٲلِس توٚرُم۔ تِمن کُن وٕچھِتھ چھِ صاحب صٲبن زندگی یاد پٮ۪وان۔ تِمو منٛز چھِ یِوان ساینس دان گۄڈٕنِکِس نمبرس پٮ۪ٹھ، بٔڑۍ بٔڑۍ سکالر۔ ساینس دان چھِ قرآنِ مجیدُک مطالعہ کران ساینس چہِ روشنی منٛز۔ کمہِ منٛز؟ امہِ موٗجوٗب نہٕ کہِ اتھ منٛز چھُ قارون سُنٛد واقعہ لیکھِتھ، فرعون سُنٛد، سُہ چھُ لیکھِتھ مصرٕچِس تاریخس منٛز تہِ، چھُنا لیکھِتھ؟ پرٛٮ۪تھ کُنہِ مُلکٕچ تاریخ چھِ لیکھِتھ کِتابن منٛز، تاریخِ ہند تُلو، تتھ منٛز چھِ سٲرٕے تاریخ لیکھِتھ، کہِ التمش کُس اوس، بلبن کُس اوس، یا باقٕے مرہٹے کٕم ٲسۍ، یا ییٚلہِ انگریزو کٔر حکوٗمت تہٕ تِہنٛدۍ ناو تام چھِ لیکھِتھ، کٕم کٕم لارڈ ٲسۍ تَتہِ، لارڈ کارنوالیس اوس، ولیم بینٹنگ اوس، لارڈ رِپن اوس، ڈلہوزی اوس، کیٛازِ کِتابن منٛز لیکھِتھ چھُ۔ تِم چھِ تِمو آیے کریٖمو سۭتۍ مُتٲثِر گژھان، یتھ منٛز ساینسی اصوٗل آسہِ اللہ تعالیٰ ہن بیان کوٚرمُت۔ أتی ییٚلہِ تِم ایٖمان اَنن، سُہ ایٖمان کیُتھ آسہِ۔ اکھ زٕ مثال کرٕ بہٕ پیش، بس۔ اللہ تعالیٰ ہن فرموو سورہ انبیاءس منٛز، اولم یر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناہما وجعلنا من الماء کل شیء حی افلا یؤمنون۔ کیٛاہ انکار کرن والو کوٚر نا غور کینٛہہ تتھ کتھِ پٮ۪ٹھ؟ زٔمیٖن تہٕ آسمان اوس اِکوٹے، یہِ اوس کُنُے۔ اَسہِ کوٚر یہِ علیحدٕ، اَسہِ کوٚر یہِ علیحدٕ۔ ففتقناہما وجعلنا من الماء کل شیء حی۔ اَسہِ دیُت وجوٗد پرٛٮ۪تھ کُنہِ چیٖزس آبہٕ سۭتۍ۔ کمہِ سۭتۍ؟ اکھ ساینس دان چھُ یہِ آیت پران، سُہ چھُ کلمہٕ پران۔ کلمہٕ کیٛازِ پوٚرُن؟ دوٚپُن، مےٚ ہسا اوس اوٚتام ذہنس منٛز، یہِ کِتاب چھِ پانے لیٚچھمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یہِ چھُ تُہُنٛدُے کلام، تٔمۍ چھُ لیکھنومُت یہِ۔ اس لیے یہِ مانُن چھُنہٕ ضروٗری کینٛہہ۔ ٹھیٖک چھُ، اصل کِتاب چھِ، لیکھن وول چھُ بڑٕ بہتریٖن اِنسان، بوٚڑ مُصنِف چھُ، آتھر چھُ، مانُن چھُنہٕ ضروٗری کینٛہہ۔ لیکن وۄنۍ میون دِل چھُ گوٲہی دِوان، یہِ چھُنہٕ محمد صٲب سُنٛد کلام کینٛہہ، یہِ چھُ کلام تٔمۍ سُنٛدُے، ییٚمۍ کائنات بنوو۔ دوٚپمَس، کِتھ کٲٹھۍ؟ دوٚپُکھ، یَتھ منٛز چھُ ساینسی اصوٗل بیان آمُت کرنہٕ۔ ییٚمہِ دۄہ نہ اوس ٹیلیسکوپ، نہ اوس مایکراسکوپ، نہ ٲس کانٛہہ لیبارٹری۔ لِونہِ آسہٕ، بیٖلچہِ ٲسۍ، داگہِ آسہٕ، بیٚیہِ کیٛاہ اوس؟ تَمہِ زمانُک چھُ یہِ کلام۔ اور ساینسدان چھِ اَتھ وٕنکیٚس وَنان، یہِ ہسا گٔے بِگ بینگ تھیوری۔ بِگ بینگُک معنی گوٚو عظیٖم حادثہ، ییٚلہِ بوٚڑ دھماکہٕ گژھِ، عظیٖم حادثہ۔ تہٕ ساینسدان چھِ وَنان، آسمان زٔمیٖن اوس کُنُے، اَتھ گوٚو بوٚڑ دھماکہٕ اَکہِ قٕسمُک، اور آسمان گوٚو الگ، زٔمیٖن گٔے الگ۔ تھوٚوُکھ زٔمیٖن ییٚتٮ۪ن۔ باقٕے چھل چھانٛگٕر تہِ گٔیَس۔ أکِس بنیو آفتاب، أکِس کھنٛجہِ، بیٚیِس زوٗن، بیٚیِس تارک وغیرہ ذالک۔ ساسہٕ بٔدین ؤرین چھِ پتہٕ بٲرِش پیٚمٕژ یتھ زٔمیٖنس پٮ۪ٹھ، ییٖتِس کالس یہِ ٹھنڈٕ گٔے۔ یہِ ٲس لِکوِڈ شکلہِ منٛز، آبہٕ شکلہِ منٛز ٲس یہِ۔ یِتھ کٲٹھۍ ٲمِس دۄدس زیورن ترٛاوو، وارٕ وارٕ، وارٕ وارٕ چھُ پتہٕ سُہ زٮ۪وان۔ یِتھے کٲٹھۍ وارٕ وارٕ بنے یتھ زٔمیٖنس یہِ شکل۔ ساینسدان چھُ ونان کہِ یہِ چھُنہٕ انسان سُنٛد کلام کِہیٖنۍ۔ یِتھے کٲٹھۍ فرموو اللہ تعالیٰ، "وَأَنزَلْنَا الْحَدِيدَ"، اَسہِ کوٚر شِشتٕر نٲزِل۔ تمام ساینسدان دپان، زٔمیٖنس چھُ پرٛٮ۪تھ کانٛہہ چیٖز برونٛٹھٕے تھوٚمُت اللہ تعالیٰ ہن۔ مثلاً سۄن چھُ، چٲنۍ چھِ، باقٕے پیٹرولیم چھُ، صرف چھُنہٕ شِشتٕر۔ کیٛاہ؟ شِشتٕر چھُ تَمہِ پتہٕ آمُت، ووٚتھمُت چھُ زٔمیٖنس منٛز۔ تِمو ووٚن، پتہٕ ژےٚ گوٚو ہُہ یہِ تہٕ وغیرہ ذالک۔ آفتاب علاوٕ چھِ واریاہ تِم ستارٕ تہِ، یِمن آفتاب کھۄتہٕ زیادٕ گرمی چھِ۔ ییٚلہِ تِم کانٛہہ چیٖز تَتھ نزدیٖک گژھِ، سُہ چھُ کُملان، سُہ چھُ یِوان زٔمیٖنَس پٮ۪ٹھ لاینہٕ۔ تِمو ووٚن پننہِ اعتبارٕ، مگر یہِ مونُکھ، "وَأَنزَلْنَا الْحَدِيدَ"، یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسِتھ کِہیٖنۍ، یہِ گژھِ آسُن خالقہٕ سُنٛدُے کلام۔ کیٛازِ تٔمی فرموو، "مےٚ کوٚر شِشتٕر آسمان پٮ۪ٹھ نٲزِل۔" "فِيهِ بَأْسٌ شَدِيدٌ"، یہِ چھُ بڑٕ زبردست سخت۔ کُس؟ شِشتٕر چھا کِنہٕ نہٕ؟ "وَمَنَافِعُ لِلنَّاسِ"، لُکن کۭتیاہ فٲیدٕ چھِ۔ بہٕ اوسُس أتھۍ پکان، اَتہِ اوس سڑکہِ پٮ۪ٹھ ڈوزر۔ تہٕ ڈوزر تہِ اوس شِشتٕروٕے اور ٹِپرس منٛز ٲسۍ بَران، سُہ تہِ اوس شِشتٕروٕے۔ مےٚ آیہِ آیت یاد، اتھ منٛز چھُ لُکن ہٕنٛدِ خٲطرٕ کیٛاہ نفع۔ بلکہِ مےٚ سمکھیو اکھ ساینس طالب علم اکھ، ساینس پرن وول، تٔمۍ کوٚرمُت PhD تہِ۔ دوٚپُن، یہِ چھُنہٕ یُتُے یوت کینٛہہ، امہِ سۭتۍ بنایہِ لِونہِ تہٕ داجہِ، بلکہِ کینسرس بیٚیہِ باقین خطرناک بٮ۪مارٮ۪ن چھُ علاج یِہوٚے آیرن۔ کیٛاہ چھُ؟ توے چھِنہ دَپان، ہے، یِمن دوا پھلٮ۪ن منٛز چھُ آیرن، ییٚمِس بچس چھُ آیرن کم گوٚمُت۔ یعنی خطرناک بٮ۪مارٮ۪ن تہِ چھُ علاج یِہوٚے شِشتٕر۔ شکل چھس الگ الگ۔ اللہ تعالیٰ ہن فرموو، "وَأَنزَلْنَا الْحَدِيدَ۔" یِتھے کٲٹھۍ فرموو اللہ تعالیٰ ہن، مےٚ کِتھ کٲٹھۍ بنوو انسان۔ سورہ مومنونس منٛز، "وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ ثُمَّ جَعَلْنَاهُ نُطْفَةً فِي قَرَارٍ مَكِينٍ ثُمَّ خَلَقْنَا النُّطْفَةَ عَلَقَةً فَخَلَقْنَا الْعَلَقَةَ مُضْغَةً فَخَلَقْنَا الْمُضْغَةَ عِظَامًا فَكَسَوْنَا الْعِظَامَ لَحْمًا ثُمَّ أَنشَأْنَاهُ خَلْقًا آخَرَ۔" مےٚ ہسا بنوو انسان ییٚمہِ ییٚمہِ طریٖقہٕ۔ ساینسدان دپان، یہِ ہیٚکہِ نہٕ انسان سُنٛد کلام ٲسِتھٕے۔ یہِ کُہُنٛد کلام؟ یہِ چھُ تُہُنٛدُے کلام یُس انسانن پٲدٕ کران چھُ۔ ربن فرموو، "فِي ظُلُمَاتٍ ثَلَاثٍ"، ترٛٮ۪ن انہِ گٹٮ۪ن منٛز بنوو مےٚ انسان۔ کٔژن؟ یہِ کتھ ٲس پتہ اَسہِ ترٛےٚ انہِ گٹہِ؟ ساینسدان تہِ دپان، اہن حظ، ترٛےٚ انہِ گٹہِ چھَس۔ اکھ گٔیَس یٔڈ، ایبڈامن وال، بیٛاکھ گوس رحم، بیٛاکھ گوس رحم، یتھ منٛز یہِ بچہِ بنان چھُ۔ تتھ أنٛدرٕ کنہِ چھُ آسان پتہٕ بیٛاکھ، یہِ گوس یوٗٹرس، یوٗٹرس پتہٕ برونٛٹھ واتو، پتہٕ گوس تتھ ایمنیاٹک سیک، سۄ گٔے سۄ تھیلی یتھ منٛز یہِ آسان چھُ۔ تتھ چھُ لِکوِڈ آسان بنٛد کٔرِتھ، فِلیوٗڈ، اور تٔتھۍ منٛز چھُ آسان۔ ساینسدان دپان، یہِ ہیٚکہِ نہٕ انسان سُنٛد کلام ٲسِتھ کینٛہہ، یہِ چھُ کلام پروردگار سُنٛد۔ وۄنۍ چھُ واریاہ زیوٗٹھ موضوع، اتھ منٛز یی پالِنیشن تہِ، اتھ منٛز یِن بقایہِ چیٖز تہِ، اتھ منٛز یی "وَالسَّمَاءَ بَنَيْنَاهَا بِأَيْدٍ وَإِنَّا لَمُوسِعُونَ"۔ أسۍ کِتھ کٲٹھۍ چھِ ایکسپینڈ کران یہِ فضا؟ یِم آیے کریم وٕچھِتھ چھُ اکھ ساینسدان کلمہٕ پران۔ راتھ وٕچھ مےٚ موبایلس پٮ۪ٹھ، ہوو مےٚ جوانن أکۍ، أکۍ ساینسدانن پوٚر کلمہٕ حظ۔ تٔمِس اوس ناو مُک برایڈ، پتہٕ تھووُس ناو عبدالرحمان۔ کیٛاہ؟ یہِ چھُ ٲخری کلام، تُہۍ دِیِو دھیان مےٚ کُن حظ۔ مُک برایڈ چھُ دٮ۪ماغُک ڈاکٹر۔ کمیُک؟ یہِ چھُ اکھ آیت پٔرِتھ کلمہٕ پران۔ آیت کیٛاہ چھِ؟ "لَئِن لَمْ يَنْتَهِ لَنَسْفَعًا بِالنَّاصِيَةِ، نَاصِبَةٍ كَاذِبَةٍ خَاطِئَةٍ۔" اللہ تعالیٰ فرماوان، اگر یہِ ابو جہل پتھ روٗد نہٕ کینٛہہ، یہِ چھُنہٕ نٮ۪مازٕے دِوان پرنہٕ میٲنِس محبوٗبس۔ خانہ کعبس منٛز چھِ تنگ کران أمِس، اگر یہِ باز آو نہٕ کینٛہہ، بہٕ لمس ٹوٚپِس۔ کیٛاہ لمس؟ ٹوٚپ کتٮ۪تھ چھُ آسان؟ ڈٮ۪کس پٮ۪ٹھ کنہِ۔ ییٚتٮ۪ن۔ اتھ چھِ ونان عربی پٲٹھۍ ناصیہ۔ کیٛاہ؟ ناصیہ۔ یتھ ونان ہے 1/4 چھُ فرض یہِ۔ ناصیہ، أمِس چھِ یہِ، یہِ چھَس خطا کار تہٕ گۄناہ گار۔ کۄس؟ کیٛازِ پٔتِم اَپزیور ناصیہ چھُس، اَپزیور ڈٮ۪کرِ ٹوٚپ۔ سٲلِم دان چھُ وَنان، یہِ چھُ کَلہٕ ییٚتہِ پٮ۪ٹھ یوٚتام، یہِ چھُ برٛونٛٹھِم حِصہٕ، أتھۍ منٛز چھُ اِنسان سونٛچان۔ کیٛاہ چھُ؟ گۄناہ کَرِ تہٕ سُہ سونٛچنُک طاقت چھُ أمِس أتھی برٛونٛٹھمِس حِصَس منٛز۔ اور خطا کَرِ، گۄناہ کَرِ، سُہ حِصہٕ چھُس کَتھ منٛز؟ برٛونٛٹھ کِنۍ چھُ دۄن دۄن برٛونٛٹھ کَتھ۔ سٲلِم دان چھُ پانَے کٔرِو پَران۔ دَپان، ییٚمہِ سۭتۍ چھُنہٕ اِنسان سُنٛد کلام کینٛہہ۔ اِنسانَس کَتہِ ٲس پَتہ کہِ یہِ کَلُک برٛونٛٹھِم حِصہٕ، أتھۍ منٛز چھُ اللہ تعالیٰ ہَن تھوٚومُت یہِ پاوَر اَکھ، ییٚمہِ سۭتۍ یہِ سونٛچان چھُ۔ سُہ چھُ اَکھ قٕسٕم نو مُسلِمَن ہُنٛد یِہوٚے۔ تَوَے چھُنہٕ کائناتُک کٕہٕنۍ نو مُسلِم شراب چٮ۪وان۔ بوٗزمُت چھُوا؟ کائناتُک کٕہٕنۍ نو مُسلِم چھُنہٕ زار گِنٛدان۔ یہِ چھُ تحقیٖق کوٚرمُت تمام محققیٖنو۔ کائناتُک نو مُسلِم چھُنہٕ کٕہٕنۍ رُشوت رٹان، نہ چھُ کانٛہہ اَپُز وَنان، نہ چھُ کانٛہہ حرام کھٮ۪وان۔ عجیٖب بات، نہ چھُ کانٛہہ نٮ۪ماز ترٛاوان۔ مدینہ طیبس منٛز چھُ اکھ نو مُسلِم اکھ۔ مدینہ طیبس منٛز، ینہٕ پٮ۪ٹھ سُہ مدینہ طیبہ آمُت چھُ، فارِنر چھُ۔ مےٚ ووٚن تُہنٛدٮ۪ن دوستن سُہ کٲشُر، تنہٕ پٮ۪ٹھ آز تام چھُ أمِس گۄڈٕنیُک صف چھُٹیومُتُے نٮ۪مازِ منٛز۔ کٔژِم؟ دوٚیِم قٕسم گوٚو موروثی مُسلمان، تِم گٔے أسۍ۔ گوس کُنہِ دۄہ شوق تہٕ پوٚرُن جُمعہ، کُنہِ دۄہ دوٚپُن، "آز چھِ شبِ برات، کیٛاہ چھِ؟" سٲنۍ کِنۍ وَنان، "آز چھِ ژَٹھ واٹھ رِزقَس۔" یہِ چھُ یِوان جلد جلد مٔشیٖد کُن، دوٚپُن، "اگر نہٕ بہٕ آس، خبر ڈوٗنۍ ما گژھن کَم، تِکیٛازِ رِزق ژَٹن۔" دوستو، سلسلہٕ روٗد چلان، سلسلہٕ روٗد، أہنٛدِس ایٖمانَس منٛز آیہِ نہٕ کانٛہہ پۄختگی کِہیٖنۍ۔ تَوَے موٗجوٗب تہِ گوٚو یہِ بَڑٮ۪ن بَڑٮ۪ن گۄناہَن منٛز مُبتلا۔ أمِس چھُ اللہ تعالیٰ فرمان، "اے ایٖمان والے، حقیٖقی مومِن بَن، حقیٖقی مومِن بَن۔ آمنوا باللہ"، یُتھ ایٖمان پَزِ اَنُن اللہ تعالیٰ ہَس پٮ۪ٹھ، "ورسولہ"، یُتھ ایٖمان پَزِ اَنُن تَہنٛدِس رسوٗلِ کریٖمَس پٮ۪ٹھ صلی اللہ علیہ وسلم، "والکتاب الذی نزل علی رسولہ"، بیٚیہِ تَتھ کِتابہِ پٮ۪ٹھ یۄس نازِل کٔر تٔمۍ پنٛنِس رسوٗلِ کریٖمَس پٮ۪ٹھ۔ بہرحال، أزیُک یہِ اجتماع چھُ، یہِ چھُ الرحمن علم القرآن، خلق الانسان علمہ البیان۔ عجیٖب نعمت کٔر اللہ تعالیٰ ہن ٲخرس پٮ۪ٹھ اتھ منٛز بیان۔ اسہِ ہیٚچھنو یہِ انسان بیان کرُن۔ کیٛاہ؟ یہِ چھِ عجیٖب نعمت، یہِ چھَنہٕ کٲنٛسے دِژمٕژ اللہ تعالیٰ ہن۔ أسۍ چھِ وٕچھان گاشس منٛز، انہِ گٹہِ منٛز یِیہ بوزنہٕ۔ واریاہ جانور چھِ انہِ گٹہِ منٛز تہِ وٕچھان، امیُک معنی گوٚو تِمن چھِ أچھن ہٕنٛز لایٹ سانہِ کھۄتہٕ زیادٕ۔ أسۍ چھِ بوزان أکِس خاص حدس تام، گُر چھُ بوزان سانہِ کھۄتہٕ زیادٕ۔ أسۍ چھِ کُنہِ چیٖزس مُشُک کھٮ۪وان، مگر دوٗر اگر گژھو، اَسہِ یی نہٕ کِہیٖنۍ مُشُک۔ مگر ہوٗنِس چھُ اللہ تعالیٰ ہن تھوٚمُت قوتِ شامہ، یُس یہِ مُشُک کھٮ۪وان، خبر کوٚت کوٚت واتان، چھا واتان کِنہٕ نہٕ۔ مگر زٕ چیٖز چھِ تِم، یِم نہٕ کٲنٛسے کائناتس منٛز چھِ۔ سُہ گوٚو دٮ۪ماغ تہٕ زبان۔ دٮ۪ماغ تہٕ یُتھ دٮ۪ماغ اللہ تعالیٰ ہن اِنسانس کوٚر عطا، تیُتھ نہٕ کٲنٛسے۔ نمبر 2 گٔے زبان، قوتِ گویایی۔ قوتِ گویایی چھَنہٕ اللہ تعالیٰ ہن بیٚیہِ کٲنٛسے کٔرمٕژ یہِ عطا۔ سوال یہِ قوتِ گویایی کتھ تِژھ دِژنس؟ فرموس، الرحمن علم القرآن۔ حضرت رحمان گوٚو مہربان، تٔمۍ دِژ ژےٚ تعلیٖم قرآنِ مجیدٕچ۔ خلق الانسان، پٲدٕ کوٚرُن حضرت انسان، علمہ البیان۔ پتہٕ فرمونس، ژےٚ ییٚلہِ بیان آسٮ۪کھ کران، آیتہٕ کِتھ کٲٹھۍ ٲسۍ پران؟ آیتہٕ، یہِ چھُے میون قرآنِ مجید، یہِ واتناو باقین تام، یہِ واتناو۔ اس لیے امہِ سلسلٕچ اکھ کڑی چھِ یہِ، ییٚتٮ۪ن أسۍ وٕنکیٚس جمع چھِ۔ بیٚیہِ فرموو، یا ایھا الذین آمنوا کونوا انصار اللہ، ایمان والیو، خداے سٕنٛدۍ مددگار بٔنِو۔ کما قال عیسیٰ ابن مریم للحواریین من انصاری الی اللہ، یِتھ کٲٹھۍ عیسیٰ علیہ السلامن اعلان کوٚر، اے حواریو، کُس کرِ مےٚ مدد خداے سٕنٛدِس دیٖنس منٛز؟ قال الحواریون نحن انصار اللہ۔ یُس یہِ تعلیٖم چھِ، یہِ چھِ حفاظتی کتاب تہِ، قرآن پاکٕچ حفاظت تہِ، یہِ چھِ تعلیٖم تہِ، اتھ سۭتۍ سۭتۍ چھُ کونوا انصار اللہ۔ ؤتھِو گٔژھِو کھڑا، بٔنِو خداے سٕنٛدۍ مددگار۔ ییٚلہِ صاحبِ علم آسہِ، اتے واتنایہِ پیغام بیٚیِس تام۔ تمہِ ساتہٕ گٔے 12 نفر کھڑا۔ کٔژ؟ حواریو منٛز۔ حواریس چھِ زٕ معنی، اکھ معنی گوٚو مُخلص سٲتھی۔ کیٛاہ؟ گویا اتھ منٛز اوس مُخلص بٔنِو۔ بیٛاکھ معنی گوٚو تِم ٲسۍ دٔبۍ کار کران، تِم ٲسۍ پلو چھلان، پلون مل کڑان۔ رۄبن فرمووُکھ، وۄنۍ چھٔلِو لُکہٕ ہٕنٛدۍ دِل، وۄنۍ چھٔلِو لُکہٕ ہٕنٛدۍ، کیٛازِ یِہِنٛدۍ دِل چھِ مٲلہٕ گٔمٕتۍ کُفرٕ سۭتۍ، غفلت سۭتۍ، شرکہٕ سۭتۍ۔ اللہ تبارک تعالیٰ کٔرِنۍ یہِ محفل پننِس بارگاہہِ منٛز قبوٗل۔ سون یُن گژھُن تہِ کٔرِنۍ قبوٗل۔ چوٗنٛکہِ یِم عزیٖز چھِ اَسہِ وٕنکیٚس ییٚتٮ۪تھ برونٛٹھ کنہِ، یِمو منٛز چھِ کینٛہہ حافظ کلام اللہ، أڑۍ بنے مولوی فاضل کوٚر تِمو۔ تہٕ اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ سٲرٕے محنت مقبوٗل پننِس بارگاہس منٛز۔ وۄنۍ کرو أسۍ یِمن حوصلہٕ افزٲیی، دستار بندی، تَمہِ پتہٕ آسہِ انشاءاللہ مۄختصر دُعا۔